نیرن وۄنۍ سانہِ کورِ، نہ آسہِ کلس دٔج، نہ آسہِ سیٖنہٕ بنٛد، مس آسہِ عُریانے، بے حیٲیی ہٕنٛز آسہِ عملی شکل۔ نیرن میٲنۍ جوان، اسلٲمی لباس نہٕ کُنے، اسلٲمی رنگ نہٕ کُنے، بے حیٲیی ہٕنٛدۍ بازر گژھن وۄنۍ گرم، شراب تہٕ کبابن ہٕنٛز مجلس لگن وۄنۍ زار گِنٛدنہِ، نیرن وۄنۍ سٲنۍ جوان، نماز نہٕ کُنے۔ اکہِ دۄہ تھاین مِنت خدا صٲبس، بہٕ ہسا آوُس ہے نماز پٔرِتھ۔ تماشا اسلام کو مت بناؤ، اسلام مسلمان کی شکل میں پیش ہوتا ہے۔ کردار، یہِ گژھِ آسُن اسلام۔ گفتار، یہِ گژھِ آسُن اسلام۔ ہر وقت گژھِ مومن آسُن جُکِتھ برضائے ذاتِ پاکِ حضرت۔ یِہوٚے چھُ اسلام۔ بس وقت چھُم نہٕ اجازت دِوان زیادٕ کینٛہہ، برونٛہہ کُن کرو مزید بیان، مگر بس بہٕ کرٕ ٲخری کتھ عرض۔ کٔژ چیٖز چھِ مومنس؟ ٹٲٹھۍ، یِم ژۄشوَے چیٖز گژھِ آسُن یہِ ہر وقتہٕ قربان کرنہٕ خٲطرٕ تیار۔ جبریلس کیٛاہ ووٚن خداین؟ کر اکھ جلدی۔ دوٚپُن، ییٚلہِ خلیل آو نارس ترٛاونہٕ، امے ساتہٕ آم تیز رفتار دِنہٕ۔ مےٚ دوٚپ، امے ضوٚرتھ ما چھُے کینٛہہ؟ دوٚپُن، ییٚمۍ خلیل سٕنٛدِ حُکمہٕ، ییٚمِس جلیل سٕنٛدِ حُکمہٕ بہٕ نارس ووٚتھُس، مےٚ چھُ تٔمۍ سٕے نِش حاجت۔ سُہ زانہِ پانے مےٚ کیٛاہ چھُ ضروٗرت، لہذا مےٚ چھَنہٕ ضروٗرت کٲنٛسے ہِنٛز۔ یہِ کتھ منٛز آو ترٛاونہٕ؟ نارس منٛز۔ مگر رب دپان، خلیلا، کامیاب ہا گوٚو، ولہٕ وۄنۍ دِمے انعام۔ قلنا یا نار کونی۔ ہاے ہاے ہاے۔ پرٛزناوُن پنُن خدا، لیکن وُنہِ چھنہٕ معرفتٕے، وُنہِ چھُنہٕ اَسہِ یقیٖنٕے۔ اَسہِ ییٚلہِ نہٕ اسلامٕے اپنو، اَسہِ کیٛاہ ترِ فِکرِ اسلام تہٕ مُسلمان کیٛاہ گوٚو؟ دپان اَسہِ ووٚن، وقلنا یا نار کونی۔ ییٚلہِ ابراہیم میون خلیل کوتاہ ترٛاونہٕ نارس، مےٚ ووٚن نارس نا، وقلنا، اَسہِ ووٚن، یا نار کونی، گژھ بردن، ٹھنڈ، ٹھنڈ، ٹھنڈ۔ مگر سۭتۍ ووٚنمس، وسلاما، سلام، اسلام وغیرہ، وسلاما۔ سۭتۍ ووٚنمس، ٹھنڈٕے ہوت نہٕ۔ دپان مفسرین، اگر خداین صرف ونیاو نارس بردن، ٹھنڈ گژھ، یہِ گژھِ ہے تیوٗت ٹھنڈ، ییٚمہِ سۭتۍ ابراہیمس ٹھنڈی سۭتۍ تکلیف واتہِ ہے۔ کتھ منٛز؟ شاباش، شاباش۔ تیوٗت گژھِ ہے یہِ نار ٹھنڈ، یہِ واتنایہِ ہے ٹھنڈی سۭتۍ کٔمِس تکلیف؟ مگر سۭتۍ ووٚنُس خداین، او نارا، ٹھنڈٕے ہوت نہٕ کینٛہہ، بردا و سلاما۔ اکھ بن ٹھنڈ، بیٚیہِ بن سلامتی وول۔ یعنی تیوٗت ٹھنڈ گژھِ نہٕ، یُتھ میٲنِس خلیلس سۭتۍ ٹھنڈی سۭتۍ تکلیف واتہِ۔ خلیل کامیاب گوٚو۔ دپنس بیٚیہِ ساتہٕ، دوٚپنس ییٚلہِ خلیلن، یہِ چھُ میٲنِس نبیَس جبریل ونان، دوٚپنس ییٚلہِ خلیل علیہ السلامن پننِس بچس ۂٹِس کیٛاہ لٲج؟ شراکھ، شراکھ لٲج خلیلن۔ بہٕ چھُس سدرہس پٮ۪ٹھ یہِ منظر وٕچھان۔ وٕچھان نا، یہِ ما چھُ لۄکُٹ معاملہ؟ یہِ چھُ 60 وُہرِس خلیل اللہس مٔنٛگۍ مٔنٛگۍ بنیومُت بچہِ۔ تھلہِ تھلہِ چھُس وٕچھان۔ رۄبس دوٚپ ملائکو، دٔپِس ملائکو، خدایا، أمۍ ژونُے وۄنۍ اتھ محبتس منٛز ذریعہ شریٖک چٲنِس۔ دوٚپنکھ، کیٛاہ مطلب؟ رۄب چھُ سورُے زانان، وضاحت کٔرِو۔ دوٚپنکھ، یہِ چھُ وۄنۍ أمِس اسماعیلس تہِ تھلہِ تھلہِ وٕچھان۔ تنہٕ اوسُے یہِ ژےٚ ہوت محبت کران، مگر وۄنۍ ین أمِس یہِ بچہِ ژےٚ دیُتتھن، یہِ چھُ أمِس تھلہِ تھلہِ تُلان، ترٛاوان، رچھان، ماے محبت۔ أمِس ژاو اتھ محبتس منٛز وۄنۍ شریٖک۔ دوٚپنکھ، گٔیو، خلیل نہ حض أنِہُن تُہۍ۔ دوٚپیس، اَسہِ کِتھ پٲٹھۍ ترِ فِکرِ؟ خلیلس چھُنہٕ چٲنِس محبتس منٛز نیٚچوٗ شریٖک کینٛہہ۔ دوٚپنس، گٔژھِو، دٔپِوس، رۄب چھُے دپان أمِس لاگ شراکھ۔ اگر امتحان چھُ وۄنۍ کرُن، نیٖرِو، دٔپِو، رۄب چھُے دپان أمِس لاگ شراکھ، پر پھر پتہ چلے گا أمِس چھا میٲنِس محبتس منٛز نیٚچوٗ شریٖک، محبتس منٛز۔ نہ، نہ، نیٚچوِس سۭتۍ چھُ محبت ضروٗر، مگر میٲنِس محبتس منٛز نہٕ شریٖک کینٛہہ۔ نہ، نہ، اما خلیل اللہ سۭتۍ زانن والیو، قربانی کرن والیو، چھُری چلاون والیو، خوٗن بہاون والیو، تلا یاد کٔرۍتو، یہِ کیٛاہ منظر آسہِ۔ میٲنِس رۄبن دیُت آرڈر، خلیل اللہ تُلُن نیٚچوٗ، نیر، نیر، تُلُن نیٚچوٗ، واتناوُن بازارِ مِنا۔ ہاے، ہاے، ہاے۔ خلیل اللہ سٕنٛز موم گھر واجِنۍ ہاجرہ شیطان دپان، یہِ کیُتھ مولا یُس دپان چھُ، مےٚ چھُے خداے سُنٛد آرڈر، یہِ چھُ خوابن پٮ۪ٹھ کران اعتبار، خوابن پٮ۪ٹھ چھا نیٚچوٗ مارُن؟ دوٚپنس، دفع گژھ ابلیسو، أمِس چھا میٲنۍ رۄبن خوابس منٛز ووٚنمُت، یا چھُ پیغمبر، یہِ نہ چھُنہٕ بدل کانٛہہ کہِ خوابے غلط ٲسِتھ۔ ییٚلہِ میٲنۍ خداین دوٚپُس، اسماعیلس لاگ شراکھ، میون اسماعیل رۄب سٕنٛدِ مرضی پٮ۪ٹھ قربان۔ ہاے، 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 ہاے۔ اتی کٔرِو پانے خیال، ییٚلہِ وۄنۍ شرٛاکھ لٔجمٕژ آسہِ، کُل ملکوت چھُ یہِ منظر وٕچھان، کُل فلکوت چھُ یہِ منظر وٕچھان۔ رب العالمین چھُ پانہٕ پننِس محبوبس نظر تھٲوِتھ، پننہِ نظرِ قدرتس منٛز۔ اللہ، مطلب حضرت جبریل دپان، بہٕ اوسُس سِدرس پٮ۪ٹھ، پروردگارن دوٚپُن، خلیلا، میانہِ جبریلا، وٕچھان چھُکھا؟ اہن حظ، کرُن کیٛاہ چھُم؟ دوٚپنس، تٔمۍ لٲج شرٛاکھ۔ شاباش، شاباش۔ تٔمۍ لٲج شرٛاکھ۔ اکھ روایت دوٚپنس، وُنہِ گژھِ یہِ شرٛاکھ آسٕنۍ برونٛہہ پکنَے، جنتہٕ منٛز تھاو دُم برونٛٹھ کنہِ۔ کھش گژھِ نہٕ گژھُن، شُرۍ یُتھُے یہِ چلایہِ، یہِ چھُرۍ گژھِ نہٕ چلٕنۍ خلیل سٕنٛدِس فرزندس ۂٹِس، یہِ گژھِ دُمس پٮ۪ٹھ۔ دوٚپنس، میانہِ نبی، امہِ ساتہٕ تہِ چھُ مےٚ رفتار میلیومُت تیز، چھُرِ اوس وۄنۍ بسم اللہ پرنَے، أمۍ اوس دُم ووٚنمُت، تُے اوسُن برونٛہہ کنہِ تھوٚومُت۔ کیٛاہ خدا، سبحان اللہ، ربا کرکھ نا حفاظت یتھ۔ آخری کتھ دوٚپنس جبریلس، بیٚیہِ کمہِ ساتہٕ آکھ؟ دوٚپنس، ییٚلہِ حضرت یوسف ترٛوو پننیو بایو چاہس، یُتھُے سُہ چاہ منٛز دیُتُکھ بۄن دٲرِتھ، کِہرِ کہِ بٹھِ پٮ۪ٹھ بۄن تام 10 فُٹ ٲسۍ یا کوتاہ آسہِ ہا، اتھ کوتاہ کال لگہِ وسنس؟ سیکنڈ، 2 سیکنڈ، 3 سیکنڈ۔ دوٚپنس، یُتھُے یہِ پٮ۪ٹھٕ ترٛووُکھ، بہٕ اوسُس کتہِ؟ سِدرہس نِش بِہِتھ۔ ربن دوٚپ، جبریل، وُنہِ چھُکھا بِہِتھٕے؟ جنتہٕ منٛز اَن تختہٕ۔ یُس یہِ پتھ کُن ترٛووُکھ بۄن کُن، بٹھِ پٮ۪ٹھ ووٚتھ سُہ، سُہ گژھِ وُنہِ آسُن زٔمیٖنس پٮ۪ٹھ واتنَے، جنتُک تختہٕ تھاوُس تلہٕ کنہِ۔ دوٚپنس، مےٚ اوس تھوٚمُت تلہٕ کنہِ جنتُک تختہٕ۔ دوٚپنس، بیٚیہِ؟ دوٚپنس، ٲخری لٹہِ آس، ییٚلہِ میانہِ حبیبہٕ ژےٚ جنگِ اُحدس منٛز گوٚوُے دندانہِ مبارک شہیٖد۔ دوٚپنس، یُتھُے یہِ خوٗنہِ قطرٕ ہیوٚتُن نٮ۪بر نیرُن، میٲنۍ خداین دوٚپ، جبریل، جلدی گژھ، اگر میٲنِس نبی سُنٛد خوٗنہٕ قطرٕ زٔمیٖنس پٮ۪ٹھ پیوٚو، صبح قیامتس تام دِمہٕ نہٕ سبزارس پتہٕ کھسنہٕ بہٕ کینٛہہ۔ سٲرسٕے یی دٔجمُت۔ اگر نبی سُنٛد خوٗنہٕ قطرٕ پیوٚو زٔمیٖنس پٮ۪ٹھ، کیٛازِ یہِ ترٛوو ظٲلمو زخم رسوٗلِ کریٖمس، امہِ زخمُک خوٗنہٕ قطرٕ گژھِ نہٕ زٔمیٖنس پٮ۪ٹھ پیوٚن کینٛہہ۔ اگر یہِ زٔمیٖنس پیوٚو، قیامتس تام کھسہِ نہٕ سبزار زٔمیٖنس پٮ۪ٹھ کینٛہہ۔ جلدی گژھ، جلدی گژھ، یہِ رٹ پننٮ۪ن نوٗرٕ کٮ۪ن دستہِ مبارکن پٮ۪ٹھ، یہِ ترٛاوٕ ہوہس منٛز، یہِ گژھِ نہٕ بۄن کُن وسُن کینٛہہ۔ بہرحال، تسلیم بنیو قرآن مقدسٕچ سۄ آیت، فلما اسلما، بس ترجمہ ہوت بوٗزِو، فلما، سورہ الصافاتُک یہِ آیت، رب دپان، فلما اسلما۔ اوترٕ کِس جمعس کرے مدد، اسلم، اسلامن تسلیم کر۔ رب دپان، فلما اسلما، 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 اسلما گوٚو ایک نے تسلیم کیا، اسلما یہِ گوٚو دو نے تسلیم کیا۔ فلما اسلما، دپان ییٚلہِ یِمو دۄشوٕے مٲلۍ پوٚترو تسلیم کوٚر۔ آہا، بس ٲخری کتھ۔ ییٚلہِ یِمو دۄشوٕے مٲلۍ پوٚترو تسلیم، مطلب اسلام اوٚن، اسلام معنی تسلیم کوٚر۔ یہِ مےٚ یِمن ووٚن، تہِ کوٚر یِمو تسلیم۔ فلما اسلما، ییٚلہِ یِمو دۄشوٕے مٲلۍ پوٚترو کیٛاہ کوٚر؟ تسلیم معنی تیار گٔے امہِ خٲطرٕ۔ کمہِ خٲطرٕ؟ شاباش، شاباش۔ قربٲنی خٲطرٕ۔ وۄنۍ وتلہ للجبین۔ رب دپان، میٲنۍ ییٚمۍ خلیلن سوو یہِ نیٚچوٗ بُتھِ وٲری۔ وتلہ للجبین، بُتھِ وٲری یعنی بُتھ کوٚرنس بۄن کُنتھ۔ حکمت لیٚچھمٕژ ژےٚ عٲلمو یِہوٚے۔ دوٚپنس، میانہِ بابا، مےٚ تھاو أچھ بنٛد، خبر ژےٚ ما گژھی رُکاوٹ، ییٚلہِ ژےٚ معصوم نیٚچوۍ سٕنٛدٮ۪ن أچھن پٮ۪ٹھ نظر پیٚیی شرٛاکھ چلاوان چلاوان، خبر ژٕ ما رُککھ، حُکمِ خدا انجام دِنس منٛز ما یی رُکاوٹ، اوے تھاو مےٚ أچھ بنٛد کٔرِتھ، تاکہِ میانٮ۪ن معصوم نظرن پٮ۪ٹھ نظر پٮ۪تھ گٔژھٕے نہٕ ژےٚ رُکاوٹ یِنۍ یہِ حُکم انجام دِنس کینٛہہ۔ ونادیناہ ان یا ابراہیم قد صدقت الرؤیا۔ بس، اسہِ دوٚپُس، ہے ابراہیم، بس کر، بس کر، قد صدقت الرؤیا، ژےٚ کوٚرُتھ پنُن خواب برابر۔ وفدیناہ بذبح عظیم۔ رب دپان، اسہِ کوٚر أمِس ذبح عظیم عطا وۄنۍ امہِ بدلہٕ۔ ذبح عظیم دیُتُس اتھ بدلہٕ وۄنۍ بدلہٕ۔ بس، انشاءاللہ مزید کرو بیٚیہِ ساتہٕ بیان۔ اللہ تعالیٰ تھٲینو سلامتی سان۔ یتھ جماعتس دِیِن حقیقی قربٲنی کرنُک توفیق۔ اور قربٲنی ہٕنٛز اہمیت چھِ واریاہ زیادٕ۔ یِمن مالکِ نصاب یِم چھِ، ترٛےٚ دۄہ چھُ عیٖد ہٕنٛدۍ قربان خٲطرٕ۔ اگر نہٕ گۄڈٕنِکۍ دۄہ، دوٚیمہِ دۄہ، ترٛیٚیمِس دۄہس تام تہِ اگر وُسعت گژھِوٕ، قربٲنی چھو نہٕ کٕہٕنۍ تہِ معاف۔ نبی پاکو فرموو، ییٚمِس قربٲنی وٲجِب گٔے، پتہٕ تہٕ کرِ نہٕ قربٲنی، یِم گٔژھِن سانٮ۪ن عیٖدگاہن نزدیٖک، یِم یِیِن اَسہِ نزدیٖک کینٛہہ۔ لہذا یہِ چھُ اکھ فلسفہ قربٲنی، سُہ قربٲنی پیٚیِو یاد، تاکہِ أسۍ تہِ بنو مکمل مسلمان، تسلیم کرن وٲلۍ پرٛٮ۪تھ کانٛہہ حُکم اللہ تعالیٰ سُنٛد۔ رۄبا، یتھ جماعتس پٮ۪ٹھ کر رحم۔ خدایا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت۔ أسۍ کرو۔ ہماری یوٹیوب فیملی دن بدن بڑھتی جا رہی ہے اور اگر آپ ابھی تک اس کا حصہ نہیں ہیں، فیملی کا حصہ بننے کے لیے نیچے دیے گئے سبسکرائب بٹن کو پریس کریں، ساتھ میں بیل آئیکن کو۔